ژامَن بناونُک اکھ ڈِفرنٹ تہٕ آسان طریٖقہٕ کرٕ بہٕ تۄہہِ سۭتۍ آزٕ شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانَس منٛز۔ ایگ پنیر یعنی کہِ ٹھوٗلہٕ ژامَن بناونہٕ باپتھ چھُ مےٚ تقریٖباً اکھ درجن ٹھوٗل نیوٗمُت تہٕ آز کرٕ بہٕ یہِ ٹھوٗلہٕ ژامَن یَتھ مِکسی ہِنٛدِس جارَس منٛز گۄڈٕ پرٛپیر۔ سٲری ٹھوٗل کَروکھ نہٕ اَتھ منٛز اِکوَٹَے ایڈ کینٛہہ، تِکیٛازِ گۄڈٕ وٕچھو مِکسی ہِنٛدِس جارَس منٛز کۭتیٛاہ ٹھوٗل ہٮ۪کَن وٲتِتھ۔ ٹھوٗلہٕ ژامَن بَناونٕچ اَکھ ریسپی چھِ مےٚ تۄہہِ سۭتۍ برٛونٛہہ تہِ شیئر کٔرمٕژ، تَتھ منٛز چھِ مےٚ ٹماٹر تہٕ ٹھوٗلہٕ ژامَن بَنٲومٕژ۔ مگر یُس ٹھوٗلہٕ ژامَن آز بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، یہِ چھِ تَمہِ نِش ہَنا ڈِفرنٹ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو سِکِپ کرنہٕ ورٲے ٲخرس تام تہٕ کٔرِو اَتھ ٹھوٗلہٕ ژامنہِ تُہۍ تہِ ٹرٛاے تہٕ مےٚ دِیِو پَنُن فیٖڈبیک۔ کینٛہہ ٹھوٗل ایڈ کرنہٕ پتہٕ کٔر مےٚ یَتھ مِکسی ہِنٛدِس جارَس منٛز یِم بالکل اَصٕل پٲٹھۍ وِسک۔ وۄنۍ وٕچھٕ بہٕ اَتھ منٛز ہٮ۪کنا باقٕے ٹھوٗل تہِ ایڈ گٔژھِتھ کِنہٕ بہٕ کَرٕ الگ الگ یِم ٹھوٗل وِسک۔ اوٚتامَتھ ٲسۍ مےٚ تقریٖباً شےٚ ٹھوٗل اَتھ منٛز وِسک کٔرمٕتۍ تہٕ اَتھ منٛز چھِ وٕنہِ واریاہ جاے تہِ، اس لیے کَرٕ بہٕ باقٕے ٹھوٗل تہِ أتھی منٛز ایڈ تہٕ کَرَکھ یِم دُبارٕ اَصٕل پٲٹھۍ وِسک۔ اَمہِ پَتہٕ یُس مےٚ سٹیپ چھُ نیُن، سُہ چھُ واریاہ اَہَم۔ مےٚ چھِ وۄمید تُہۍ وٕچھِو تہٕ سُے پویِنٛٹ چھِ یَتھ منٛز ڈِفرنٹ۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن تِمَن ویورَن ہُنٛد تہہ دِلہٕ شُکریہ، یِم میٛانہِ ویٖڈیو دِلچسپی سان چھِ وٕچھان تہٕ باقیَن سۭتۍ چھِ شیئر کَران۔ جان جان کومنٹ کٔرِتھ چھِ ذائقہ کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تِمَن سارنٕے لول۔ وۄنۍ کَرَکھ بہٕ یِم سٲری ٹھوٗل پوٗرٕ پٲٹھۍ وِسک، یُتھ یِم لِکوِڈ فارمہِ منٛز یِن بالکل اَصٕل پٲٹھۍ۔ کینٛہہ لۄکچہِ لۄکچہِ بٔچی یا کینٛہہ لٔڑکہٕ تہِ چھِ، یِم وَنان چھِ زِ أسۍ چھِ تۄہہِ نِش کُکِنٛگ ہیٚچھان۔ تِہِنٛدِ مۄکھٕ چھَس بہٕ بالکل آرام سان سَمجھاونٕچ کوٗشِش کَران، تاکہِ پرٛٮ۪تھ اَکھ ہیٚکہِ ٹھوٗلہٕ ژامَن بالکل آرام سان بَنٲیِتھ۔ یہِ چھِ بالکل آسان ریسپی، بیٚیہِ چھِ دِلچسپ تہِ۔ وٕچھتو وۄنۍ ٹھوٗل ییٚلہِ بالکل اَصٕل پٲٹھۍ لِکوِڈ فارمہِ منٛز آیہِ تہٕ مےٚ کوٚر اَتٮ۪تھ نوٗن ایڈ ٹیسٹ مُطٲبِق۔ یَپٲرۍ چھُ مےٚ نیُمُت توٚملہٕ اوٹ، بسم اللہ کٔرِتھ ترٛاوٕ بہٕ اَتھ توٚملہٕ آٹِکۍ تہِ کینٛہہ چمچہٕ تہٕ اَمہِ پَتہٕ چھُ مےٚ یہِ بیٚیہِ کَرُن وِسک۔ بہٕ چھَس زٲنِتھ زِ وۄنۍ کَرَن مےٚ کینٛہہ ویور سوال، اوٹ کُس ترٛووُ، اوٹ کُس ترٛووُ، ہُہ اوٹ ہٮ۪کوا، یہِ اوٹ ہٮ۪کوا ترٛٲیِتھ؟ بہتر چھُ روزان زِ اَتھ منٛز ترٛاوو أسۍ توٚملہٕ اوٹٕے۔ وۄنۍ اگر نہٕ تۄہہِ توٚملہٕ اوٹ ایویلیبٕل آسہِ، تُہۍ ہیٚکِو مِکسرَس منٛز توٚملہٕ پیالہٕ اَکھ ترٛٲیِتھ تہٕ تَتھ تہِ ہیٚکِو تُہۍ اوٹ بَنٲیِتھ بالکل آرام سان۔ توٚملہٕ اوٹ ایڈ کرنہٕ پَتہٕ کَرَکھ بہٕ یِم ٹھوٗل بیٚیہِ اَصٕل پٲٹھۍ وِسک تہٕ بہٕ وٕچھِ اَمہِ پَتہٕ کَرٕ بہٕ اَتھ چیک زِ یہِ کوٗتاہ مَٹیو یہِ ٹھوٗلَن ہُنٛد لِکوِڈ، تِکیٛازِ یہِ گژھِ أکِس خاص مقدارَس منٛز مَٹُن۔ وٕچھتو تُہۍ، وٕنہِ چھُ یہِ ہَنا توٚنُے پَہَن، اس لیے کَرٕ بہٕ اَتھ منٛز بیٚیہِ 5-6 چمچہٕ اوٹ ایڈ۔ وۄنۍ گوٚو، اوٹ چھُ اَتھ کَرُن مقدار مُطٲبقٕے ایڈ، زیادٕ اوٹ تہِ چھُنہٕ اَتھ منٛز ایڈ کَرُن کینٛہہ۔ تُہۍ وٕچھتو، یہِ اوٹ ایڈ کَرنہٕ پَتہٕ ییٚلہِ بہٕ یہِ وِسک کَرٕ تہٕ اَمِچ کنسسٹنسی کِژھ یِیہِ۔ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، یہِ ریسپی چھِ بالکل آسان، وۄنۍ گوٚو اَتھ چھِ صبرٕچ ضوٚرَتھ۔ ییٚلہِ تُہۍ گۄڈٕنِچ لَٹہِ ٹھوٗلہٕ ژامَن بَناونٕچ ٹرٛاے کٔرِو تہٕ تَمہِ ساتہٕ گژھن بالکل نِنۍ شیٚے ٹھوٗل یا ژورے ٹھوٗل، تاکہِ تۄہہِ گژھِ تجرُبہٕ۔ وٕچھتو وۄنۍ دُبارٕ اوٹ ایڈ کٔرِتھ تہٕ وِسک کرنہٕ پتہٕ کِژھ کنسسٹنسی آیہِ اَتھ ٹھوٗلَن ہٕنٛدِس لِکوِڈَس۔ بس، بالکل چھِ یہِ نارمل کنسسٹنسی، اَمہِ کھۄتہٕ موٚٹ گژھِ نہٕ گژھُن یہِ کینٛہہ۔ اَمہِ پتہٕ چھُ اَنُن کانٛہہ تہِ اکھ بانہٕ، یَتھ منٛز تُہۍ یژھِو یہِ ٹھوٗلہٕ ژامَن بناوٕنۍ۔ تَتھ چھُ ترٛاوُن بٹر پیپر تہٕ أنٛدرٕ نیٚبرٕ چھُ تَتھ تیٖل تہِ مَتھُن۔ یَپٲرۍ کِنۍ وٕچھتو، مےٚ نیوٗ یہِ پٔتلہٕ ٹھوٗلہٕ ژامَن بناونہٕ باپتھ تہٕ اَتھ منٛز ترٛوو مےٚ بٹر پیپر۔ اَتھ چھُ مےٚ تَلہٕ تیٖل موٚتھمُت تہٕ بٹر پیپرَس پٮ۪ٹھ تہِ مَتھٕ بہٕ اَتھ تِلہٕ قطرٕ۔ وۄنۍ اگر نہٕ تۄہہِ بٹر پیپر آسہِ، تُہۍ ہیٚکِو اَکھ صاف کاغذ ورُق أنِتھ، تَتھ چھُ دۄنوٕیو اَنٛدو تیٖل مَتھُن تہٕ تِتھ کٔنۍ تہِ ہیٚکِو تُہۍ سُہ کاغذ ورُق پَتہٕ بٹر پیپر بدلہٕ استعمال کٔرِتھ۔ یِتھ کٔنۍ زَن أسۍ کیک بناونہٕ باپتھ تہِ چھِ کُنہِ ساتہٕ بٹر پیپر بدلہٕ سِمپل کاغذ ورُق استعمال کران۔ اَمہِ پتہٕ کرٕ بہٕ وۄنۍ یہِ ٹھوٗلُک مِکسچر اَتھ پٔتلَس منٛز ایڈ۔ تُہۍ ہیٚکِو کُنہِ تہِ لوٹَس منٛز، کٹورَس منٛز، کاولہِ منٛز یہِ ٹھوٗلہٕ ژامَن بنٲوِتھ۔ تۄہہِ وٕچھِو زِ یِمَن ٹھوٗلَن سۭتۍ کوٚر مےٚ نُنہٕ رَژھِ ہنا اَکھ تہٕ توٚملہٕ اوٹ ایڈ۔ وۄنۍ گوٚو، اگر تۄہہِ مرضی آسہِ، اَتھ منٛز چھِ ہٮ۪کان أسۍ زِرۍ پھوٚل تہِ ایڈ کٔرِتھ یا اجوایِن پھوٚل تہٕ زِرۍ پھوٚل تہِ ایڈ کٔرِتھ۔ چوٗنٛکہِ اَسہِ تہِ چھِ آسان کُنہِ تہِ ریسپی واریاہ ٹایم لوٚگمُت، وۄنۍ گوٚو أسۍ چھِ تۄہہِ سۭتۍ شارٹ شارٹ کران شِیر۔ تہٕ کینٛہَن وِورَن ہُنٛد خیال چھُ آسان زِ یِتسٕے کالَس ما چھُ تیار گژھان، ٹایم چھُ آسان پرٛٮ۪تھ کُنہِ ریسپی دیُن۔ وۄنۍ گوٚو کینٛہَن ریسپِیَن چھُ کَم ٹایم لَگان تہٕ کینٛہَن چھُ زیادٕ لَگان۔ یَپٲرۍ کِنۍ ٲس مےٚ یَتھ تایہِ منٛز تھٲومٕژ آبہٕ ہَن لٲگِتھ۔ تقریٖباً چھُ 2 لیٖٹر کھۄتہٕ زیادَے آب، تہٕ أتھۍ گرم آبَس منٛز تھوٚو مےٚ وۄنۍ یہِ پٔتلہٕ بسم اللہ کٔرِتھ۔ پٮ۪ٹھٕ تھاوٕ بہٕ اَتھ ٹھانہٕ ہَن، تہٕ تاوِ تہِ چھُ مےٚ پٮ۪ٹھٕ تھاوُن ٹھانہٕ، تہٕ گۄڈٕنٮ۪تھ تھاوٕ بہٕ اَتھ 2-3 مِنٹَن ہاے فٕلیم، تہٕ تَمہِ پَتہٕ تھاوَن بہٕ یہِ میٖڈیَم فٕلیم پٮ۪ٹھ۔ وۄنۍ گوٚو ییٚتٮ۪تھ چھِ اَتھ صبرٕچ آسان واریاہ ضوٚرَتھ، تِکیٛازِ اَتٮ۪تھ گژھِ نہٕ جلد بٲزی کَرٕنۍ کینٛہہ، ژامنہِ گژھِ بالکل اَصٕل پٲٹھۍ بَننہٕ دیُن۔ وٕچھتو تُہۍ، یہِ سٲرٕے آبہٕ ہَن ژَمے اَتھ، تہٕ وۄنۍ دِمہٕ بہٕ نظر زِ ٹھوٗلہٕ ژامَن چھےٚ تیار گٔمٕژ۔ ماشاء اللہ، ماشاء اللہ۔ ییٚتٮ۪ن وٕچھتو، منٛزٕ باگ چھِ وٕنہِ یہِ ٹھوٗلہٕ ژامَن خامٕے پَہمَتھ روٗزمٕژ، تہٕ اَمیُک مطلب گوٚو وۄنۍ چھِ اَتھ بیٚیہِ کینٛہہ مِنَٹ دِنۍ۔ وۄنۍ گوٚو ییٚتٮ۪ن ترٛاوٕ نہٕ بہٕ تایہِ منٛز آب کینٛہہ، تِکیٛازِ تٲو تہِ چھِ موٚٹ تہٕ پٔتلَس تہِ چھُ ژوٚک ہَنا موٚٹُے پَہمَتھ۔ وۄنۍ گوٚو یَتھ سٹیپَس پٮ۪ٹھ چھِ اَتھ بالکل تھاوُن زیادٕ پَہَن خیال، تِکیٛازِ ژامنہِ گژھِ نہٕ تَلہٕ ژوٚک دَزُن کینٛہہ۔ وۄنۍ گوٚو اَتٮ۪تھ ہٮ۪کو أسۍ تایہِ منٛز گرم آبہٕ ہَن تہِ ترٛٲوِتھ، تہٕ تاکہِ یہِ روزِ نہٕ ذہنَس منٛز کینٛہہ، ژامَن ما دَزِ۔ وۄنۍ سُہ چھُ تۄہہِ وۄنۍ پَنٕنۍ چویِس، تُہۍ کیٛاہ کٔرِو۔ وٕچھتو وۄنۍ کینٛہو مِنٹو پَتہٕ تُل مےٚ بیٚیہِ ژامنہِ ٹھان، تہٕ وٕچھتو ماشاء اللہ، ماشاء اللہ، ژامَن چھِ بالکل تیار گٔمٕژ۔ یہِ چھِ بالکل اَصٕل پٲٹھۍ آمٕژ تیار۔ وٕچھتو تُہۍ، وۄنۍ ما چھِ ییٚتٮ۪تھ لِکوِڈ فارمہِ منٛز یہِ۔ وۄنۍ والہٕ بہٕ یہِ اَمہِ گیس پٮ۪ٹھ بۄن بسم اللہ کٔرِتھ، تہٕ بہٕ کَرٕ اَتھ وۄنۍ پیٖس۔ یَپٲرۍ کِنۍ وٕچھتو، شرٛاکہِ سۭتۍ دِمہٕ بہٕ اَتھ أنٛدۍ أنٛدۍ تھوڑا سا زیٖر ہِش، تاکہِ یہِ نیرِ آرام سان اَمہِ منٛز نٮ۪بر، تِکیٛازِ یہِ چھِ وٕنہِ تٔژٕے تٔژٕے۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ پیٖس تِتھ کٔنۍ، یِتھ کٔنۍ اَسہِ پَنٕنۍ چویِس آسہِ، لۄکٕٹۍ لۄکٕٹۍ بَناوا، بٔڑۍ بٔڑۍ بَناوا، تہٕ پَننہِ مِزاز مُطٲبِق یا أسۍ کُس ریسپی آسہِ اَتھ وۄنۍ بَناوٕنۍ، تَمی مُطٲبِق ہٮ۪کو أسۍ اَتھ خاش تہِ کٔرِتھ۔ ییٚمہِ ویٖڈیو برٛونٛہہ یُس مےٚ ویٖڈیو تۄہہِ سۭتۍ شِیر کٔر، یِمو یِمو وٕچھمٕژ آسہِ، تِمَن آسہِ پَتہ زِ تٔتھۍ ویٖڈیوَس منٛز کٔر مےٚ اَمِچ ریسپی تۄہہِ سۭتۍ شِیر۔ مےٚ روٚن تَتھ منٛز کاوٕ ڈٔرۍ ہاکھ تہٕ بیٚیہِ رٔنۍ مےٚ یِہوٚے ٹھوٗلہٕ ژامَن۔ أکۍ بٔچی اوس مےٚ لیوٗکھمُت کاوٕ ڈٔرۍ ہاکھ کیٛاہ گوٚو؟ مےٚ گوٚو بَڑٕ افسوٗس کہِ وٕنہِ تہِ چھِنہ سانٮ۪ن بَچَن پَتہ زِ کاوٕ ڈٔرۍ ہاکھ کیٛاہ گوٚو۔ کاوٕ ڈور چھِ شہرَس منٛز اَکھ علاقہٕ، تَتیُک ہاکھ چھُ سٮ۪ٹھاہ مشہوٗر۔ سُہ چھُ لۄکُٹ لۄکُٹ تہٕ گِنہِ دار ہاکھ آسان۔ مےٚ اوس سُے ہاکھ آز نیُمُت اَتھ ٹھوٗلہٕ ژامنہِ باپتھ۔ اَتھ کاوٕ ڈٔرۍ ہاکَس چھِ بالکل الگٕے اَکھ پَنُن ٹیسٹ آسان۔ تہٕ ٹھوٗلہٕ ژامَن تہٕ کاوٕ ڈٔرۍ ہاکھ ییٚلہِ مےٚ روٚن تہٕ سُہ اوس بَڑٕ سُپیشَل گوٚمُت۔ وۄنۍ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، ژامَن کِژھ سُپیشَل چھِ بَنیمٕژ۔ دۄدچہِ ژامنہِ چھِ پَنُن الگ اَکھ ٹیسٹ آسان تہٕ یَتھ ٹھوٗلہٕ ژامنہِ چھِ پَنُن اَکھ ڈِفرَنٛٹ ٹیسٹ آسان۔ وٕچھتو وۄنۍ گۄڈٕنٮ۪تھ یوٗتاہ مےٚ اَتھ بَٹر پیپر ہیوٚک تُلِتھ، تیوٗتاہ تُل مےٚ اَتھ، تہٕ وۄنۍ چھُ اَتھ پانَے باقٕے بَٹر پیپر تہِ وۄتھان۔ ماشاء اللہ، ماشاء اللہ، تُہۍ چھِو وٕچھان زِ ژامَن کۭژاہ سُپیشَل چھِ بَنیمٕژ، تہٕ اَتھ ژامنہِ چھِ نیجے نیجے تہِ بَڑٕ مَزٕ یِوان۔ بہٕ چھَس ژامَن تہِ نِکراوان، تہٕ وۄنۍ گوٚو بہٕ کَرٕ تۄہہِ ییٚتٮ۪تھ یہِ کَتھ گوشہِ گُزار زِ کومٮ۪نٛٹ باکسَن منٛز چھِ واریاہو ویٖورو نُسخہٕ مٔنٛگمٕتۍ۔ اِنشاء اللہ الرحمن کَرٕ بہٕ کوٗشِش تۄہہِ نُسخہٕ وَننَس تہِ۔ وۄنۍ گوٚو أزکِس ویٖڈیوَس منٛز تہِ درٛاے نہٕ مےٚ گیپ کینٛہہ، تہٕ آیِندٕ چھِ مےٚ وۄمید زِ بہٕ کَرٕ نُسخَن ہُنٛد سِلسِلہٕ بیٚیہِ شروٗع۔ سۭتی کَرٕ بہٕ تۄہہِ اَکھ رِکویسٹ زِ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو تہِ ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ اگر نہٕ تۄہہِ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ تہٕ چَنَل کٔرۍزیون سَبسکرایب۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان تہٕ فیس بُک پیج چھُکھ نہٕ فالو کوٚرمُت وٕنیُک تام کینٛہہ، تِم کٔرۍتَن فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ وۄنۍ ہٮ۪مو تۄہہِ آز اِجازت تہٕ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔